ابو جہلن کوٚر اعلان، یُس زِندٕ یا مردان یِمن دۄن صاحبن، تٔمِس دِمہٕ بہٕ 100 سۄنُک اوٗنٹ انعام۔ یُس یِمن دۄن صاحبن زِندٕ یا مردان، 100 سۄنُک اوٗنٹ دِمس انعام۔ سۄنُک اوٗنٹ چھُ قۭمتی تریٖن یِوان ماننہٕ ریگِستانس اندر، واریاہ زیادٕ۔ چھُ یِہوٚے ریگِستانُک جہازٕ یِوان ماننہٕ۔ یِم چھِ قۭمتھ آسان، 100 سۄنُک اوٗنٹ۔ وۄنۍ چھِ نیران سٲری ژھانٛڈنہٕ خٲطرٕ۔ أمۍ تہِ بوٗز، سراقہ بن مالکن، أمۍ تہِ بوٗز، ہے، سٲحلی علاقہٕ کِنۍ ہسا گٔے شکلہٕ جوڑا نظرِ۔ یہِ درٛاو ژھۄپہٕ کٔرِتھ۔ پننہِ لونڈی دوٚپُن، پٔتۍ کِنۍ أنۍ زِ یہِ میٲنۍ سوٲرۍ۔ سوارِ پٮ۪ٹھ درٛاو، یہِ چھُ پتہٕ لاران تہٕ لوٚبُن۔ ابا بکر صدیق رضی اللہ تعالیٰ عنہ بمحمد رسول اللہ صلی اللہ علیہ وسلم۔ ابا بکر رضی اللہ تعالیٰ عنہ چھُ پتہٕ کُن نظرا دِوان۔ دوٚپُن، کُس تانۍ از پتہٕ لاران یا رسول اللہ؟ کُس تانۍ از پیچھا کران یا رسول اللہ صلی اللہ علیہ وسلم؟ نبی کائنات صلی اللہ علیہ وسلمن کوٚرنس اتٮ۪ن تہِ بیان، لا تحزن ان اللہ معنا۔ مہ کھوژ میانہِ یارا، اسہِ چھُ سۭتۍ پروردگار، سون محافظ چھُ پروردگار، بچاون وول پروردگار، تار دِنہٕ وول پروردگار۔ مہ بر غم میانہِ یارا، مہ بن، مہ گژھ غمگیٖن۔ تامتھ ووت یہِ نزدیٖک۔ فبکا ابا بکر رضی اللہ تعالیٰ، چشمو ژٔج أچھ ددراے نیٖرِتھ ابا بکر صدیق رضی اللہ تعالیٰ عنہس۔ دوٚپُن، سُہ ووت واریاہ نزدیٖک یا رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ کیازِ ودان ابا بکر؟ دوٚپُن، بہٕ چھُس نہٕ پننہِ خٲطرٕ ودان، بہٕ چھُس ودان تُہنٛدِ موٗجوٗب یا رسول اللہ صلی اللہ علیہ وسلم۔ تُہُنٛد غم چھُم کران غمگیٖن یا رسول اللہ صلی اللہ علیہ وسلم۔ لعن اللہ من ذبح بغیر اللہ۔ تٔمِس لعنت یُس اللہ تعالیٰ ہس ورٲے بدل کٲنٛسہِ ہٕنٛدِ خٲطرٕ گوٚو ذبح کران۔ وۄنۍ ییٚلہِ کٔشیٖرِ ہٕنٛدِس وَنکھ، گژھن لڑایہِ۔ دَپی کٔشیٖرِ ہُنٛد نہ حظ، تِم ٲسۍ بُتن خٲطرٕ کران۔ تِم ٲسۍ کران لاتس، عُزاہس، مناتس، ودس۔ أسۍ چھِ دپان، أسۍ کرو پیٖر صٲبس، أسۍ نِمو ژرٛاٹھ۔ ہاں؟ مےٚ کٔرۍزیو معاف اگر شرارت کھسِوٕ، حدیث مبارک کرٕ بہٕ صحیح بیان۔ پتہٕ دیٖزیو نظرا پننٮ۪ن مولوی صٲبن، ؤنۍزیو اگر کٲنٛسہِ گژھِ اختلاف۔ أسۍ نِمو بابا ریشی، أسۍ نِمو فلٲنۍ صٲبس۔ تتٮ۪ن چھُنہٕ منع، تتٮ۪ن چھُنہٕ منع کینٛہہ۔ انس ابن مالک کرن بیان رضی اللہ تعالیٰ عنہ، سنن ابی داؤد کتاب الجنائز۔ سنن ابی داؤد کتاب الجنائز کہِ حوالہٕ حدیث مبارک، لا عقر فی الاسلام۔ اسلامس اندر چھُنہٕ عقر، عقر چھُنہٕ اسلامس اندر کینٛہہ۔ امہِ پتہٕ بیان کرن عقر کیٛاہ گوٚو۔ قال عبد الرزاق، كانوا يعقرون عند القبر بقرة أو شاة۔ اسلامس منٛز چھُنہٕ عقر کینٛہہ۔ عبدالرزاق اتھ معاملس اندر اللہ تعالیٰ سُنٛد بندٕ۔ یِہوٚے اتھ منٛز زمانہٕ جاہلیتس اندر قبرن نِش اوس یِوان گاو مارنہٕ یا ژھاوٕج مارنہٕ۔ قبرن نِش اوس گاو مارنہٕ یِوان یا ژھاوٕج مارنہٕ۔ أتھۍ کوٚر منع اسلامن تہٕ پیغمبر اسلام صلی اللہ علیہ۔ اسلامس اندر ہسا چھو نہٕ عقر۔ عقر کیٛاہ گوٚو؟ اگر کانٛہہ شخص گوٚو قبرِ نِش گاو نِوان یا گوٚو ژھاوٕج نِوان یا کٹھ نِوان، پتہٕ گوٚو أمِس ماران، کۄکُر نِوان، پتہٕ گوٚو ماران اتھ قبرِ پٮ۪ٹھ، کٲنٛسہِ ہٕنٛدِس قبرِ پٮ۪ٹھ، کٲنٛسہِ ہٕنٛدِ جایہِ، اتھ کوٚر بیان اسلامن، اتھ چھُنہٕ اجازت دِوان اسلام تہٕ پیغمبر اسلام صلی اللہ علیہ۔ یتھ حدیثس اندر کوٚرُکھ بیان، لعن اللہ من ذبح لغیر اللہ۔ نبی رحمتن کوٚر بیان، تٔمِس چھُ لعنت سوزان پروردگار، ییٚمۍ اللہ تعالیٰ ہس بغٲر بدل کٲنٛسہِ ہٕنٛدِ خٲطرٕ کوٚر، بدل کٲنٛسہِ ہٕنٛدِ خٲطرٕ مور، ذبح کوٚرُن۔ ابو ہریرہ کرن بیان رضی اللہ تعالیٰ، یہِ چھُ از تہِ معاملہٕ۔ من سمع رجلا ينشد ضالة في المسجد فليقل لا ردها الله عليك۔ یُس شخص رٲومٕتِس چیٖزس مسجد منٛز کرِ اعلان، یُس شخص رٲومٕتِس چیٖزس مسجد منٛز کرِ، أمِس ٲسۍزیو واپس ونان، زحمت دی نَے پروردگار۔ یہِ چیٖز رووُم، ہے تۄہہِ ما لوٚبوٕ یہِ چیٖز؟ ہے تۄہہِ ما لوٚبوٕ یہِ چیٖز؟ أمِس دٔپِو، زحمت مِلہِ نَے، زحمت دی نَے یہِ چیٖز واپس پروردگار۔ تۄہہِ چھا فِکرِ تران؟ یہِ چھُ بددُعا کوٚرمُت أمِس شخصس محمدُن۔ یہِ مسجد منٛز دوٚپ، دوٚپُن، مےٚ حض روو، چپنہِ کھوٚر رووُم، اعلان کٔرِتھ۔ دوٚپُن، زحمت لبٕے۔ گژھ دۄہے رٲنۍ، زحمت لبٕے۔ کیازِ؟ فَإِنَّ الْمَسَاجِدَ لَمْ تُبْنَ لِهَذَا۔ کیازِ مسجد چھنہٕ امہِ چیٖزٕ خٲطرٕ آمٕژ بیان کرنہٕ، بناونہٕ، تعمیٖر کرنہٕ۔ مسجد چھِ تعمیٖر گٔمٕژ عبادتہٕ خٲطرٕ۔ اتہِ چھُنہٕ گُمشدہ چیٖزن اعلان کرُن، رٲومٕتٮ۪ن چیٖزن کرُن اعلان۔ کٲنٛسہِ راوِ ژھاوجہِ کٔنٛڈ تہٕ وَلہٕ سا مٔشیٖد منٛز۔ ہاں؟ کٲنٛسہِ راوِ گُپُن تہٕ مٔشیٖد منٛز، کٲنٛسہِ راوِ چپن تہٕ مٔشیٖد منٛز۔ امہِ خٲطرٕ چھنہٕ مسجد۔ أما بعد، يقول الله تعالى وتبارك في القرآن المجيد والفرقان الحميد، بعد أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا اذكروا نعمة الله عليكم إذ جاءتكم جنود فأرسلنا عليهم ريحا وجنودا لم تروها وكان الله بما تعملون بصيرا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم آنس وحشتنا في قبورنا. اللهم أعتق رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار. يا شافي الأمراض، اشف أمراضنا. يا حلال المشكلات، حل كل مشكلاتنا. يا أرحم الراحمين، يا أكرم الأكرمين، يا رب العالمين. ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك، وعافنا من بلائك قبل ذلك. ربنا لا تسلط علينا من لا يرحمنا. يا شافي الأمراض، اشف أمراضنا. يا حلال المشكلات، حل كل مشكلاتنا. ربنا آتنا خير الدنيا وخير يوم الآخرة، واصرف عنا جميع شر الدنيا وشر يوم الآخرة. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المسلمين۔ اللهم إني أسألك الهدى والتقى والعفاف والغنى۔ رب ارحمهما كما ربيانا صغيرا۔ واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين۔ آمين يا رب العالمين۔ وحدتس کوٚر مےٚ اقرار، دیٖدار ہاوٮ۪م نا۔ وحدتس کوٚر مےٚ اقرار، دیٖدار ہاوٮ۪م نا۔ کرہاس بہٕ زُو نثار، دیٖدار ہاوٮ۪م نا۔ کرہاس بہٕ زُو نثار، دیٖدار ہاوٮ۪م نا۔ یِم چھِ با ایمان، تِمنٕے کیُتھ چھُ رضوان۔ یِم چھِ با ایمان، تِمنٕے کیُتھ چھُ رضوان۔ جنت تھووُن تیار، دیٖدار ہاوٮ۪م نا۔ جنت تھووُن تیار، دیٖدار ہاوٮ۪م نا۔ فٲنی چھِ بنٛدٕ سٲری، کُنہِ سٕے بہٕ لگے بٲری۔ فٲنی چھِ بنٛدٕ سٲری، کُنہِ سٕے بہٕ لگے بٲری۔ تی وَن صدر بازار، دیٖدار ہاوٮ۪م نا۔ تی وَن صدر بازار، دیٖدار ہاوٮ۪م نا۔ محمد مصطفیٰ توحید نوٚن کیٛاہ درٛاو۔ محمد مصطفیٰ توحید نوٚن کیٛاہ درٛاو۔ سۭتۍ ہٮ۪تھ ژۄشوَے یار، دیٖدار ہاوٮ۪م نا۔ سۭتۍ ہٮ۪تھ ژۄشوَے یار، دیٖدار ہاوٮ۪م نا۔ سرِ تعریف، تمہیدات، بزرگی، برتری خالقِ کائناتس حق۔ لاتعداد درود و سلام، ان گنت درود و رحمت کائنات کِس رہبر اعظم، مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ پٔتمٮ۪ن أکِس دۄن جمعن اندر بوٗزوٕ تۄہہِ یِمن متعلق دعا کوٚر نبی رحمتن صلی اللہ علیہ وسلمن۔ تِم گٔے یتھ دُنیاہس اندر تہِ کامیاب، تِمن کٔرِ آخرتس اندر تہِ کامیاب پروردگار۔ یہِ دعا اوس کائناتس اندر پننٮ۪ن صحابن متعلق، پننٮ۪ن فرمان بردارن متعلق کران محمد عربی صلی اللہ علیہ وسلم۔ از چھُ تِمن لُکن ہُنٛد تذکر یِمن متعلق بد دعا کوٚر کائناتٕکۍ امام صلی اللہ علیہ وسلم۔ یِمن متعلق زبانِ درفشاں محمد رسول اللہ صلی اللہ علیہ وسلم پننہِ زبانہِ مبارک بد دعا گٔے کرن وٲلۍ بنان۔ حالانکہ کائناتس اندر چھُ وما ارسلناک الا رحمة للعالمین۔ تِم چھِ کائناتس اندر باعث رحمت آمٕتۍ مبعوث کرنہٕ بذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ اکھ ٲسۍ مانن والٮ۪ن ہٕنٛدِ خٲطرٕ، یِمو نہٕ مون تِہنٛدِ خٲطرٕ تہِ ٲسۍ شفیق تہٕ رفیق کائناتس اندر محمد عربی صلی اللہ علیہ وسلم۔ گاہے آیہِ ستاونہٕ باقٕے چیٖز، البتہ ہر معاملس اندر ٲسۍ بچان بد دعا کرنہٕ نِش محمد عربی صلی اللہ علیہ وسلم۔ مگر کینٛہہ بد نصیب انسان یِم امہِ زبٲنہِ ہٕنٛدِ دہانہِ مبارکہٕ تہِ بد دعاہٕکۍ بنے مستحق۔ تِم کینٛہہ گُزرے اور از تہِ چھِ کینٛہہ یِم تِژھ عملہٕ کٔرِتھ چھِ یِمن چیٖزن ہٕنٛدۍ مرتکب بنان۔ تِم اشخاص یِمن متعلق بد دعا آو کرنہٕ۔ عبداللہ ابن مسعود کرن بیان رضی اللہ تعالیٰ عنہ، دپان، ان النبی صلی اللہ علیہ وسلم یصلی عند البیت، کائناتُک امام صلی اللہ علیہ وسلم ٲسۍ مسجد حرام بیت اللہ کِس صحنس اندر نماز پران۔ اور وابو جہل واصحاب لہ جلوس، اتہِ اوس ابو جہل بیٚیہِ أمۍ سٕنٛدۍ سٲتھی تہِ بِہِتھ۔ نماز چھُ پران محمد عربی صلی اللہ علیہ وسلم۔ اذ قال بعضهم لبعض، یِمو منٛز لٔگۍ اکھ أکِس اکھ وننہِ۔ ابو جہلن ووٚن پننٮ۪ن ساتھین، پانہٕ ؤنۍ لٔگۍ کتھٕ کرنہِ، ایکم، تۄہہِ اندر چھا کانٛہہ، تۄہہِ اندر چھا کانٛہہ یُس کھڑا گژھِ، فلٲنۍ جایہِ چھُ اوٗنٹٕنۍ مٔرمٕژ، تٔمِس انہِ ڈوٚم چیٖرِتھ، یہِ ترٛایہِ پُشتِ مبارکس محمد رسول اللہ صلی اللہ علیہ وسلم۔ تمہِ ساتن ییٚلہِ نبی کائنات صلی اللہ علیہ وسلم سجدٕ کر، اور امہِ پتن ووٚتھ یِمو اندر اکھ شخص، ییٚمِس ناو اوس عقبہ بن ابی معیط۔ فنظر حتى سجد النبي صلى الله عليه وسلم۔ أمۍ اوٚن یہِ اوٗنٹنہِ ہُنٛد ڈوٚمب کٔڑِتھ، نظرا تھٲوٕن ییٚلہِ سجدِ مبارکس اندر گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ڈوٚمب اوٚنُن، یہِ ترٛووُن پُشتِ مبارکس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ عبداللہ ابن مسعود کرن بیان رضی اللہ تعالیٰ، دپان، مےٚ اوس نہٕ تیوٗت طاقت، تیٖژ ٲس نہٕ قوت، بہٕ ہٮ۪کہٕ ہا درمیٲنی بیچ بچاو کٔرِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ پُشتِ مبارکس پٮ۪ٹھ ترٛاونہٕ آو اوٗنٹنہِ ہُنٛد ڈوٚمب، کینٛہہ چھُنہٕ پنُن سرِ مبارک ہٮ۪کان سجدِ مبارکہٕ پٮ۪ٹھ تھوٚد تُلِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وأنا أنظر، بہٕ اوسُس وٕچھان یہِ معاملہٕ، مگر لا أغني شيئا، بہٕ آوُس نہٕ کِہیٖنۍ تہِ بکار محمد رسول اللہ صلی اللہ علیہ اور یِم چھِ یہِ منظر وٕچھان۔ فجعلوا يضحكون ويحيل بعضهم على بعض۔ یِم منظر وٕچھنہٕ سۭتۍ چھُ ابو جہل، عتبہ، شیبہ، عقبہ بن ابی معیط، امیہ بن خلف، یِم چھِ پانہٕ ؤنۍ اسان، تیوٗت اسان، اسان، اسان چھِ اکھ أکِس پٮ۪ٹھ لاینہٕ یِوان۔ یِم چھِ یوٗت اسان یہِ منظر وٕچھنہٕ پتن، یِم چھِ اکھ أکِس سۭتۍ لاینہٕ یِوان، اسان، اسان۔ تامتھ آیہِ فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا، حتى جاءته فاطمة فطرحت عن ظهره، فرفع رسول الله صلى الله عليه وسلم رأسه۔ فاطمہ گٔے پننیو معصوم دستِ مبارکو اوٗنٹنہِ ہُنٛد ڈوٚم ڈالن واجٮ۪ن بنان۔ سرِ مبارک تُل سجنہِ مبارکہٕ پٮ۪ٹھ تھوٚد، محمد رسول اللہ صلی اللہ علیہ وسلم، ثم قال۔ امہِ پتہٕ کوٚرُکھ بیان۔ زبٲنہِ مبارکس پٮ۪ٹھ آیہِ الفاظ، اللهم عليك بقريش۔ اے پروردگارا، یِم قریشٕکۍ یِم سردار، یِم کرُکھ ہلاک۔ پروردگارا، یِمن ہے انتقام۔ ثلاث مرات، یِم الفاظ کٔرۍ ترٛیٚیہِ لٹہِ بیان محمد رسول اللہ صلی اللہ علیہ وسلم، اللهم عليك بقريش۔ پروردگارا، یِمن قریش کٮ۪ن سردارن ہے انتقام۔ پروردگارا، یِم کرُکھ ہلاک۔ فشق عليهم إذ دعا عليهم۔ ییٚلہِ یہِ بددعا کوٚر، یِم گٔے شاق۔ یِمن گُزریو یہِ بارِ گِراں، کیازِ یِمن اوس معلوم، وكانوا يرون أن الدعوة في ذلك البلد مستجابة۔ کیازِ یہِ چھُ سُہ شہرِ مبارک یتھ اندر چھُ دعا قبول کران پروردگار۔ ثم سمى، اللهم عليك بأبي جهل۔ امہِ پتہٕ ہیوٚت ناو نبی رحمتن صلی اللہ علیہ، اوٚتام دپیکھ پروردگارا قریش کرُن ہلاک، یِم سردار کرُکھ ہلاک، مگر امہِ پتہٕ کوٚرُکھ بیان، پروردگار عليك بأبي جهل وعليك بعتبة بن ربيعة وشيبة بن ربيعة ووليد بن عتبة وأمية بن خلف وعقبة بن أبي معيط۔ شٮ۪ن نفرن ہُنٛد، سٔتمہِ سُنٛد، راوی کر عبداللہ بن مسعود بیان، سٔتمہِ سُنٛد ناو تہِ ہیوٚتُکھ، مگر مےٚ روٗد نہٕ سٔتمہِ سُنٛد ناو یاد کینٛہہ۔ مگر نمن شٮ۪ن نفرن کوٚر اکہِ اکہِ بددعا، ناو دِتھ نبی رحمتن صلی اللہ علیہ وسلم۔ فوالذي نفسي بيده لقد رأيت الذين عد رسول الله صلی اللہ علیہ۔ مےٚ وُچھ، مےٚ چھُ تٔمِس ذاتِ پاکہِ سُنٛد قسم، ییٚمۍ سٕنٛدِس دستِ اختیارس اندر میون جانِ مبارک۔ مےٚ وُچھ یِم اکہِ اکہِ بدرٕ کِس کھۄڈس اندر لاینہٕ یِوان۔ اکہِ اکہِ کٔرۍ یِم ہلاک پروردگارن بدرٕ کِس میدانس اندر، اور یِم سٲری آیہِ بدرٕ کِس اتھ کیٖرِس اندر تراونہٕ۔ پتہٕ کوٚرنکھ بیان نبی رحمتن صلی اللہ علیہ، اے ابو جہل، اے عتبہ، اے شیبہ، اے امیہ بن خلف، اے عقبہ بن ابی معیط، لوٚبتھا ییٚمیُک ژےٚ وعدٕ کریووُے محمد رسول اللہ صلی اللہ علیہ وسلم۔ بددعا کوٚر یِہنٛدِ خٲطرٕ نبی رحمتن صلی اللہ علیہ وسلمن، اور یِہنٛدِس حقس اندر گوٚو بددعا قبول۔ یِم ستوے اشخاص، یِمن گوٚو ستوٕنی ہلاک کرن ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ چھُ کائناتس اندر بددعا، کائناتُک امام صلی اللہ علیہ وسلم۔ راوی حدیث چھُ عبداللہ بن ابی وفا رضی اللہ تعالیٰ عنہ دپان، جنگ احزابس اندر، جنگ احزابس اندر ییٚلہِ کٲفِر گٔے محاصرٕ کران، ییٚلہِ سٲری اکہِ سایڈٕ گٔے جمع، اتھ چھِ ونان احزاب، اوے تمام جماعت یِم مسلمانن خلاف آسہٕ، تِم گٔے جمع۔ حزب گٔے اکھ جماعت، احزاب گٔے واریاہ جماعت۔ واریاہ جماعت آیہِ حملہٕ کرنہٕ خٲطرٕ، مسلمان کروکھ نعوذ باللہ صفحہ ہستی پٮ۪ٹھ مٹاوُن یہِ لۄکٕٹ جماعتھا۔ یِم کروکھ نعوذ باللہ نیست نابود، یِہُنٛد گوٚژھ نہٕ نشانے کُنہِ أتھۍ یُن۔ یِم آیہِ واریاہ جماعت جمع گٔژھِتھ۔ اور امہِ پتن آیہِ خندق کھننہٕ، خندق آیہِ کھننہٕ، رٮ۪تس چھُ محاصرٕ چلان۔ ٲخٕر کار کوٚر بددعا محمد رسول اللہ صلی اللہ علیہ وسلم، اللهم منزل الكتاب سريع الحساب۔ اے کتاب نازل کرن والہِ پروردگارا، اے جلد حساب ہٮ۪ن والہِ پروردگارا۔ چھُ دعا کران محمد، دعا گوٚژھ منٛگُن تگُن۔ اوے چھِ أسۍ دپان، اللہ تعالیٰ سٕنٛدۍ اسماء و صفات أنِو پروردگارس وسیٖل۔ اے قدیر پروردگار، اے کریم پروردگار، اے شفیق پروردگار، اے رفیق پروردگارا، عظمت والہِ ربا، احد تہٕ صمد پروردگارا، میانٮ۪ن گۄناہن کر مغفرت۔ دعا کرنُک طریٖقہٕ ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ۔ گۄڈٕ پرُن درود با محمد رسول اللہ صلی اللہ علیہ وسلم، یوٗتاہ ہیٚککھ تیوٗتاہ۔ پتہٕ دعا، دعاہس اندر تہِ خیال تھاوُن، اللہ تعالیٰ سٕنٛدۍ اسماء و صفات وسیٖل، یِموٕے بدولت پروردگارس زارٕ پار کرُن۔ احد پروردگار، اے صمد پروردگار، اے لم یلد ولم یولد پروردگارا۔ وٕچھِو دعا کِتھ پٲٹھۍ چھُ کران محمد رسول اللہ صلی اللہ علیہ، اللهم منزل الكتاب، اے کتاب نازل کرن والہِ پروردگارا، اے کتاب نازل کرن والہِ پروردگار، سریع الحساب، اے جلد حساب ہٮ۪ن والہِ پروردگارا، اهزم الاحزاب۔ یہِ جماعت، یِم احزاب، یِم جماعت، یِم ٹولی، پروردگارا، عظمت والہِ ربا، یِم کرُکھ تِتر بِتر، یِم ژلراوُکھ، عظمت والہِ ربا، وزلزل بهم، عظمت والہِ ربا، یِم کرُکھ تِتر بِتر، پروردگارا، یِم اُکھاڑُکھ، یعنی یِمن مہٕ دِ ٹھہراو، یِمن گوٚژھ نہٕ ٹھہراو لگُن۔ دعا کُس کران؟ کائناتُک امام صلی اللہ علیہ وسلم۔ یِمو ہیٚکہِ نہٕ خندق کٔرِتھ عبوٗر، یِم خندق ٲسۍ کھننہٕ آمٕتۍ، یِم ہیٚکہِ نہٕ امہِ اپور تٔرِتھ۔ امہِ پتن ییٚلہِ رٮ۪تھ گوٚو، رٮ۪تہِ پتہٕ سوٗز پروردگارن تیوٗت ہوا، تیوٗت طوٗفان تُل پروردگارن، روٗد لوگُن طوٗفان تُلُن، یِمو ہیوٚک نہٕ نار زٲلِتھ، نہ ہیٚکہِ یِہنٛدۍ خیمہٕ ٹھٔہرِتھ۔ نہ ٹھہرے خیمہٕ یِہنٛدۍ، نہ ہیٚکہِ یِمو نار زٲلِتھ، نہ اتھ معاملس اندر بنے یِم اتھ معاملس اندر ژلن وٲلۍ۔ یِم آیہِ عٲجِز، یِم گٔے عٲجِز تہٕ امہِ پتہٕ تُل یِمو ڈیرٕ تہٕ ژٔلۍ۔ پروردگارن کوٚر یہِ آیت مبارکہ نٲزِل محمد رسول اللہ صلی اللہ علیہ سورہ احزابس اندر۔ اے میانہِ نبی، یا ایھا الذین آمنوا اذکروا نعمت اللہ علیکم، ایمان والیو، میٲنۍ نعمت کٔرِو یاد، اذ جاءتکم جنود، ییٚلہِ تۄہہِ کُن اکھ فوجا، ییٚلہِ لشکرا آو تۄہہِ کُن، فارسلنا علیہم ریحا وجنودا لم تروها، اکھ سوٗزُم تِمن ہوا، بیٚیہِ سوٗزُم سُہ فوج یُس نہٕ تۄہہِ أتھۍ آوٕ، بیٚیہِ سوٗزُمکھ سُہ فوج یُس نہٕ تۄہہِ أتھۍ آوٕ کینٛہہ۔ وکان اللہ بما تعملون بصیر۔ بیٚیہِ چھُ پروردگار زانان، وٕچھان یہِ کیٛاہ سا تُہۍ کران ٲسِوٕ۔ تہِ سورُے چھُ وٕچھان ذاتِ پاکہِ حضرت اللہ جل شانہ و جل ذکرہ۔ پروردگار عالمیٖنن ژلرو یہِ لشکر، یِمن لشکرس دیُتُن نہٕ ٹھہراوٕے، کیازِ دعا اوس کوٚرمُت محمد رسول اللہ۔ بدر کِس میدانس اندر تہِ دعا محمد رسول اللہ صلی اللہ علیہ۔ پروردگارا، ییٚلہِ نہٕ از کرکھ مدد، ییٚلہِ نہٕ از سوزکھ ژٕ پنٕنۍ فرشتہٕ، یہِ لۄکٕٹ مۄکٕٹ جماعت، پتہٕ روزی نہٕ ناو ہیوٚن لایق تہِ دُنیاہس اندر۔ پروردگارن کوٚر مدد بدر کِس میدانس اندر تہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہرحال، بہٕ چھُس بیان کران بد دعا۔ اتھ احزاب کِس موقعس پٮ۪ٹھ تہِ گوٚو یِمن کفارن خٲطرٕ بد دعا کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ سراقہ بن مالک، یہِ کرن بیان، دپن، میانہِ خٲطرٕ کوٚر بد دعا محمد رسول اللہ صلی اللہ علیہ۔ ییٚلہِ ہجرت خٲطرٕ درٛاو محمد عربی صلی اللہ علیہ، سۭتۍ ہٮ۪تھ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ محاصرٕ اوسُکھ کوٚرمُت، محاصرٕ اوسُکھ کوٚرمُت۔ امہِ پتن چھُ کائناتُک امام صلی اللہ علیہ وسلم یِمن برونٛٹھ کِتھ نیران، سیٚکہِ بۄکہ چھکان، سۭتۍ پران، وما رمیت اذ رمیت ولکن اللہ رمی۔ سۭتۍ پران، وجعلنا من بین ایدیہم سدا ومن خلفہم سدا فاغشیناہم فہم لا یبصرون۔ امہِ پتہٕ چھِ پکان یِم کلمات پران، یِمن گوٚو چشمن گاشے۔ وجعلنا من بین ایدیہم سدا ومن خلفہم سدا۔ پروردگارا، برونٛٹھ تہِ ترٛاوُکھ پردٕ تہٕ پٔتۍ تہِ ترٛاوُکھ پردٕ۔ وہم لا یبصرون، اور یِم گژھِ نہٕ بنٕنۍ وٕچھن وٲلۍ کِہیٖنۍ وٕچھُن۔ درٛاو محمد رسول اللہ صلی اللہ علیہ۔ صُبحن نظرا دِکھ، اتہِ چھُنہٕ کٕہٕنۍ۔ اتہِ چھُ حضرت علی رضی اللہ تعالیٰ عنہ۔ ابو جہلن کوٚر اعلان، یُس زِندٕ یا مردان یِمن دۄن صاحبن، تٔمِس دِمہٕ بہٕ 100 سُرٕ کوٗنٹ انعام۔ یُس یِمن دۄن صاحبن زِندٕ یا مردان، 100 سُرٕ کوٗنٹ دِمس انعام۔ سُرٕ کوٗنٹ چھُ قۭمتی تریٖن یِوان ماننہٕ ریگِستانس اندر، واریاہ زیادٕ۔ چھُ یِہوٚے ریگِستانُک جہازٕ یِوان ماننہٕ۔ أمِس چھُ قۭمتھ آسان 100 سُرٕ کوٗنٹ۔ وۄنۍ چھِ نیران سٲری ژھانٛڈنہٕ خٲطرٕ۔ أمۍ تہِ بوٗز، سراقہ بن مالکن تہِ۔ أمۍ تہِ بوٗز، ہے، سٲحلی علاقہٕ کِنۍ ہسا گٔے شکلہٕ جوڑا نظرِ۔ یہِ درٛاو ژھۄپہٕ کٔرِتھ۔ پننہِ لونڈی دوٚپُن، پٔتۍ کِنۍ أنۍ زِ یہِ میٲنۍ سوٲرۍ۔ سوارِ پٮ۪ٹھ درٛاو، یہِ چھُ پتہٕ لاران تہٕ لوٚبُن۔ ابا بکر صدیق رضی اللہ تعالیٰ عنہ بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابا بکر رضی اللہ تعالیٰ عنہ چھُ پتھ کُن نظرا دِوان۔ دوٚپُن، کُس تام حض پتہٕ لاران یا رسول اللہ؟ کُس تام حض پیچھا کران یا رسول اللہ صلی اللہ علیہ وسلم؟ نبی کائنات صلی اللہ علیہ وسلمن کوٚرنس اتٮ۪ن تہِ بیان، لا تحزن ان اللہ معنا۔ مہ کھوژ میانہِ یارا، اسہِ چھُ سۭتۍ پروردگار، سون محافظ چھُ پروردگار، بچاون وول پروردگار، تار دِنہٕ وول پروردگار۔ مہ بر غم میانہِ یارا، مہ بن، مہ گژھ غمگیٖن۔ تامتھ ووت یہِ نزدیٖک۔ فبکا ابا بکر رضی اللہ تعالیٰ، چشمو ژٔج أچھ ددراے نیٖرِتھ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ دوٚپُن، سُہ حض ووت واریاہ نزدیٖک یا رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ کیازِ ودان ابا بکر؟ دوٚپُن، بہٕ چھُس نہٕ پننہِ خٲطرٕ ودان، بہٕ چھُس ودان تُہنٛدِ موٗجوٗب یا رسول اللہ صلی اللہ علیہ وسلم۔ تُہُنٛد غم چھُم کران غمگیٖن یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتن نبی کائنات صلی اللہ علیہ وسلم ییٚلہِ وٕچھان چھِ، امہِ پتہٕ چھُ أہنٛدِ خٲطرٕ بد دعا کران، بد دعا کران محمد رسول اللہ۔ ییٚلہِ بد دعا کران، فدعا علیہ نبی صلی اللہ علیہ وسلم، اور دپان، سراقہ بن مالک، میون گُر گوٚو پتھریلی زمینہِ منٛز سینس تام، بہٕ تہِ آوُس لاینہٕ پتھر سینس تام، وۄنۍ چھُس نہٕ بہٕ ہٮ۪کان کھٔسِتھ۔ مےٚ کوٚر بیان، مےٚ دیُت کرٛٮ۪کھ، مےٚ دِیِو حض امان یا رسول اللہ صلی اللہ علیہ وسلم، میانہِ خٲطرٕ کٔرتو دعا، بہٕ چھُس امان منگان یا رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ چھُس وعدٕ کران، یُس مےٚ پتہٕ پتہٕ آسہِ تُہنٛدِ ژھانٛڈنہٕ خٲطرٕ، سُہ کڑن واپس یا رسول اللہ۔ تٔمِس دِمہٕ نہٕ تُہُنٛد پیچھا کرن، سُہ سیٚزراون نہٕ تۄہہِ پتہٕ، سُہ کڑن واپس یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر میانہِ خٲطرٕ کٔرتو دعا، بہٕ گوٚژھُس واپس نیرُن۔ دعا کوٚرُس نبی رحمتن صلی اللہ علیہ وسلم۔ فجعل لا يلقي أحدا إلا قال قد كفيتكم ما هن، فلا يلقى أحدا إلا رده۔ امہِ پتہٕ یُس وتہِ اوس سمکھان یُکُن پکان، دپان اوسُکھ، اورٕ چھُنہٕ کِہیٖنۍ۔ بہٕ آوُس سٲرسٕے نظرا دِتھ، اورٕ لوٚب نہٕ مےٚ کُنہِ جایہِ تِم صاحب، تِم چھِ درٛامٕتۍ۔ اور ووفى لنا۔ ابا بکر کرن بیان، دپان، أمۍ کوٚر اسہِ سۭتۍ وفا، أمۍ کٔر وعدس وفٲیی، مگر أہنٛدِ خٲطرٕ کوٚر گۄڈٕ بد دعا محمد رسول اللہ صلی اللہ علیہ۔ پتھریلی زمین پٮ۪ٹھ آو یہِ سینس تام لایِن۔ مسلمانو، یہِ چھُ کائناتس اندر بد دعا کران محمد عربی صلی اللہ علیہ وسلم بیٚیہِ تٔمِس شخصس، اور یہِ چھُ از تہِ، یہِ چھُ از تہِ معاملہٕ۔ انسان گوٚژھ حٮ۪س کرُن، بہٕ گوٚژھُس نہٕ بد دعہُک مستحق بنُن کینٛہہ، بہٕ گوٚژھُس نہٕ تِم کامہِ کرُن یِمن کامٮ۪ن بد دعا چھُ کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلمن۔ یہِ چھُ کران بیان سلمہ بن اکوع رضی اللہ تعالیٰ عنہ، دپان، شخصا اکھ اوس کھوورِ اتھٕ کھٮ۪وان، یہِ اوس کھوٚش اتھٕ کھٮ۪وان۔ نبی کائنات صلی اللہ علیہ وسلمس پیٚیہِ نظر، امہِ پتہٕ کوٚرنس بیان، اے میانہِ یارا، اے کھوورِ اتھٕ کھٮ۪نہٕ والیا، کُل بیمینک، دٔچھنہِ اتھٕ بن کھٮ۪نہٕ وول، دٔچھنہِ اتھٕ ٲسۍ زِ کھٮ۪وان۔ أمۍ کوٚر بیان، قال لا استطیع، مےٚ چھَنہٕ طاقتہ کینٛہہ۔ مگر راوی کرن بیان، ما منعه الا الکبر، أمۍ ووٚن نہٕ یہِ ہُمہِ موٗجوٗب کینٛہہ، أمۍ ووٚن یہِ، أمِس اوس تکبر۔ تکبر کہِ وجہ ووٚن أمۍ، مےٚ چھُ طاقتہ کینٛہہ دٔچھنِس اتھس، بہٕ کھٮ۪مہٕ کھوورے اتھٕ، بہٕ کھٮ۪مہٕ کھوورے اتھٕ۔ اور نبی کائنات صلی اللہ علیہ وسلمن کوٚرنس بیان، لا استطعت، مہ کرنے زانٛہہ تہِ طاقت دٔچھنِس اتھس پروردگار۔ امہِ پتہٕ کرن راوی بیان، فما رفعها الا فیہ، امہِ پتہٕ ہیوٚک نہٕ أمۍ پنُن دٔچھُن اتھٕ زانٛہہ تہِ تھوٚد تُلتھٕے۔ امہِ پتہٕ ہیوٚک نہٕ أمۍ دٔچھُن اتھٕ ٲسس تام زانٛہہ تُلِتھ، کیازِ أمِس کٔر بد دعا محمد۔ أمۍ کوٚر تکبر سان بیان، دوٚپُن، بہٕ کھٮ۪مہٕ نہٕ دٔچھنہِ اتھٕ، مےٚ چھُنہٕ دٔچھنِس اتھس طاقتٕے۔ بیان کوٚرُس، زانٛہہ مہ گژھِ نَے طاقت دٔچھنِس اتھس، زانٛہہ مہ گژھِ نَے طاقت۔ امہِ پتہٕ گوٚوُس نہٕ زانٛہہ طاقتٕے، یہِ کھیٚیہِ ہا دٔچھنہِ اتھٕ بتہٕ۔ تۄہہِ چھا فکرِ تران؟ از تہِ گوٚژھ مسلمان کوٗشش کرُن دٔچھنہِ اتھٕ کھٮ۪نٕچ۔ دٔچھُن اتھٕ چھُ کھٮ۪نہٕ خٲطرٕ کوٚرمُت بیان محمد رسول اللہ صلی اللہ علیہ۔ عذر کِس حالتس اندر چھُ پتہٕ اجازت، البتہ کوٗشش گژھِ کرٕنۍ دٔچھنہِ اتھٕ کھٮ۪نٕچ۔ تِم چیٖز یِم دٔچھنہِ طرفہٕ کٔرٕکھ بیان، تِم کرنٕچ۔ پلو لاگو دٔچھنہِ اتھٕ سایڈٕ لاگو، موزٕ لاگو، بوٗٹھ لاگو دٔچھنہِ سایڈٕ لاگو، کانٛہہ تہِ کٲم رٕژ دٔچھنہِ سایڈٕ کرو، کرنہٕ وِزِ کرو کھووُر۔ یہِ ہیٚچھنٲے اسلامن تہٕ پیغمبر اسلام صلی اللہ علیہ وسلمن۔ بیٚیہِ چھُ بد دعا کوٚرمُت نبی رحمتن صلی اللہ علیہ وسلمن تٔمِس شخصس۔ ابو ہریرہ کرن بیان رضی اللہ تعالیٰ، یہِ چھُ از تہِ معاملہٕ۔ من سمع رجلا ينشد ضالة في المسجد فليقل لا ردها الله عليك۔ یُس شخص رٲومٕتِس چیٖزس مسجد منٛز کرِ اعلان، یُس شخص رٲومٕتِس چیٖزس مسجد منٛز کرِ، أمِس ٲسۍزیو واپس ونان، زانٛہہ مہ دی نے پروردگار۔ یہِ چیٖز رووُم، ہے تۄہہِ ما لوٚبوٕ یہِ چیٖز؟ ہے تۄہہِ ما لوٚبوٕ یہِ چیٖز؟ أمِس دٔپِو، زانٛہہ مہ مِلہِ نہٕ یہِ، زانٛہہ مہ دی نہٕ یہِ چیٖز واپس پروردگار۔ تۄہہِ چھا فکرِ تران؟ یہِ چھُ بد دعا کوٚرمُت تٔمِس شخصس محمدُن۔ یہِ مسجد منٛز دوٚپ، دوٚپُن، مےٚ حض روو، چپنہِ کھوٚر رووُم، اعلان کٔرِتھ۔ دوٚپُن، زانٛہہ مہ لبٕے، گژھ دۄہے رٲنہِ، زانٛہہ مہ لبٕے۔ کیازِ؟ فإن المساجد لم تبن لهذا، کیازِ مسجد چھنہٕ امہِ چیٖزٕ خٲطرٕ آمٕژ بیان کرنہٕ، بناونہٕ، تعمیٖر کرنہٕ۔ مسجد چھِ تعمیٖر گٔمٕژ عبادتہٕ خٲطرٕ۔ اتہِ چھُنہٕ گُمشدہ چیٖزن اعلان کرُن، رٲومٕتٮ۪ن چیٖزن کرُن اعلان۔ کٲنٛسہِ راے ژھاوجہِ کٔر تہٕ وَلہٕ سا مٔشیٖد منٛز۔ ہاں؟ کٲنٛسہِ راے گُپُن تہٕ مٔشیٖد منٛز، کٲنٛسہِ راے چپن تہٕ مٔشیٖد منٛز۔ امہِ خٲطرٕ چھنہٕ مسجد۔ یُس یہِ کرِ، سُہ چیٖز لبہِ نہٕ زانٛہہ۔ یہِ فرمووُس محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسجد منٛز خرید تہٕ فروخت کرُن، مسجد منٛز کاروبار کرُن، مسجد منٛز بِہِتھ نماز مۄکلٲوٕکھ پٔرِتھ، امہِ پتہٕ دپان، وَن سا کیٛاہ چھِ آز ٲلوَن کیٛاہ ریٹھا؟ ہٮ۪کھا میٲنۍ ٲلوٕ؟ ہاں؟ ہٮ۪کھا میانہِ مُجہِ؟ ہٮ۪کھا میانہِ گۄگجہِ؟ اَتھ چھُ بددعا کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ إذا رأيتم من يبيع أو يتباهى في المساجد فقولوا لا أربح الله تجارتك۔ پروردگار مہٕ کرنَے زانٛہہ تہِ نفع بخش اتھ تجارتس، زانٛہہ مہٕ یی نہٕ یتھ تجارتس نفع، اے مسجد اندر کاروبار کرن والیا۔ اوے گوٚژھ نہٕ مسجد منٛز کاروبار کرُن۔ نٮ۪بر درٛاو، نیٚبرۍ کِنۍ پرٛژھُس ریٹ، نیٚبرۍ کِنۍ کُن پنُن باغ، پنٕنۍ ژوٗنٛٹھۍ، پنُن مُجہِ، گازرِ، کیٛاہ آسہِ کُن، سُہ کُن نیٚبرۍ کِنۍ۔ مسجد منٛزٕے روٚٹ نہٕ باپٲرۍ، أتی کوٚرُن اکھ أکِس سۭتۍ سودا۔ یہِ چھُس نہٕ بہٕ کران بیان، یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚلہِ أسۍ از دِوان نظر، اَسہِ چھِنہٕ ذِکر و اذکار خٲطرٕ تیٖژ فرصت کینٛہہ، ییٖژ اَسہِ کَمہِ خٲطرٕ فرصت چھِ؟ پتہٕ کاربار أتی کرنٕچ فرصت، أتی آسان کٕنان، أتی آسان ہٮ۪وان۔ اتھ کوٚر منع اسلامن تہٕ پیغمبر اسلام صلی اللہ علیہ وسلمن۔ مسلمان گوٚژھ امہِ نِش ہٮ۪س کرُن۔ بیٚیہِ کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلمن، لعن اللہ من ذبح بغیر اللہ۔ تٔمِس لعنت یُس اللہ تعالیٰ ہس ورٲے بدل کٲنٛسہِ ہٕنٛدِ خٲطرٕ گوٚو ذبح کران۔ وۄنۍ ییٚلہِ کٔشیٖرِ ہٕنٛدِس وَنکھ، گژھن لڑایہِ۔ دَپی کٔشیٖرِ ہُنٛد نہ حظ، تِم ٲسۍ بُتن خٲطرٕ کران۔ تِم ٲسۍ کران لاتس، عُزاہس، مناتس، ودس۔ أسۍ چھِ دپان أسۍ کرو پیٖر صٲبس، أسۍ نِمو ژرٛاٹھ۔ ہاں، مےٚ کٔرۍزیو معاف اگر شرارت کھسِوٕ، حدیث مبارک کرٕ بہٕ صحیح بیان۔ پتہٕ دیٖزیو نظرہ پننٮ۪ن مولوی صٲبن، ؤنۍزیو اگر کٲنٛسہِ گژھِ اختلاف۔ أسۍ نِمو بابا ریشی، أسۍ نِمو فلٲنۍ صٲبس۔ تتٮ۪ن چھُنہٕ منع، تتٮ۪ن چھُنہٕ منع کینٛہہ۔ انس ابن مالک کرن بیان رضی اللہ تعالیٰ عنہ، سنن ابی داؤد کتاب الجنائز، سنن ابی داؤد کتاب الجنائز کہِ حوالہٕ حدیث مبارک، لا عقر فی الاسلام، اسلامس اندر چھُنہٕ عقر، عقر چھُنہٕ اسلامس اندر کینٛہہ۔ امہِ پتہٕ بیان کرن عقر کیٛاہ گوٚو۔ قال عبد الرزاق، كانوا يعقرون عند القبر بقرة أو شاة۔ اسلامس منٛز چھو نہٕ عقر کینٛہہ۔ عبدالرزاق اتھ معاملس اندر اللہ تعالیٰ سُنٛد بندٕ۔ یِہوٚے اتھ منٛز زمانہٕ جاہلیتس اندر قبرن نِش اوس یِوان گاو مارنہٕ یا ژھاوٕج مارنہٕ۔ قبرن نِش اوس گاو مارنہٕ یِوان یا ژھاوٕج مارنہٕ۔ أتھۍ کوٚر منع اسلامن تہٕ پیغمبر اسلام صلی اللہ علیہ۔ اسلامس اندر ہسا چھو نہٕ عقر۔ عقر کیٛاہ گوٚو؟ اگر کانٛہہ شخص گوٚو قبرِ نِش گاو نِوان یا گوٚو ژھاوٕج نِوان یا کٹھ نِوان، پتہٕ گوٚو أمِس ماران، کۄکُر نِوان، پتہٕ گوٚو ماران اتھ قبرِ پٮ۪ٹھ، کٲنٛسہِ ہٕنٛدِس قبرِ پٮ۪ٹھ، کٲنٛسہِ ہٕنٛدِ جایہِ، اتھ کوٚر بیان اسلامن، اتھ چھُنہٕ اجازت دِوان اسلام تہٕ پیغمبر اسلام صلی اللہ علیہ۔ یتھ حدیث اندر کوٚرُکھ بیان، لعن اللہ من ذبح لغیر اللہ۔ نبی رحمتن کوٚر بیان، تٔمِس چھُ لعنت سوزان پروردگار، ییٚمۍ اللہ تعالیٰ ہس بغٲر بدل کٲنٛسہِ ہٕنٛدِ خٲطرٕ کوٚر، بدل کٲنٛسہِ ہٕنٛدِ خٲطرٕ مور، ذبح کوٚرُن۔ امہِ خٲطرٕ چھُنہٕ اجازت۔ ذبح گوٚژھ آسُن صرف، أسۍ چھِ، قرآن چھُنہ ونان، "قل ان صلاتی و نسکی"، میٲنۍ نماز، میٲنۍ قربٲنی للہ رب، یہِ چھُ اللہ تعالیٰ سٕنٛدِ خٲطرٕ، یہِ چھُنہٕ بدل کٲنٛسہِ ہٕنٛدِ خٲطرٕ۔ بیٚیہِ کٔمِس؟ ولعن اللہ من آوی محدثا، تٔمِس تہِ لعنت ییٚمۍ بدعتیَس کوٚر احترام۔ ییٚمۍ بدعتیَس احترام کوٚر، تٔمِس چھُ لعنت کران ذاتِ ذوالجلال حضرت اللہ۔ بدعتی کُس گوٚو؟ بدعتی گوٚو ییٚمۍ بدعت نورو، یُس بدعتس گوٚو سپورٹ کران، یُس دپان گوٚو نہ حظ ولہٕ سہلٕے، ییٚمِس بدعت کوٚر کھڑا، تتٮ۪ن چھُ اکھ سنت گژھان ختم۔ نمازِ پٮ۪ٹھ بڑ بڑ ذکر کران چھُنہٕ اسلام ثٲبت دِوان کٔرِتھ، کٕہٕنۍ چھُنہٕ دِوان ثٲبت کٔرِتھ۔ نمازِ پتن چھُ کیٛاہ؟ بڑِ بڑِ کران ذکر۔ ییٚلہِ اتھٮ۪ن ذکر وۄنۍ بڑِ بڑِ گٔے، سنت مۄکلیو، بدعت گوٚو رٲیِج، بدعت گوٚو رٲیِج۔ یِتھے پٲٹھۍ کانٛہہ تہِ چیٖز یتھ نہٕ اسلامن اجازت دیُت کینٛہہ، پتہٕ کٔر کٲنٛسہِ پانے یہِ عمل، من عمل عملا لیس علیہ امرنا فہو رد۔ ییٚمۍ عمل کرن وٲلۍ عمل کٔر مگر ثبوت اوسُس نہٕ از دربارِ رسول اللہ۔ صلی اللہ علیہ وسلم۔ تٔمۍ کیٛاہ کوٚر؟ بدعت۔ نماز چھُ وُنہِ پرنس، جمعہ نماز۔ زٕ رکعت چھِ، آز پرو ترٛےٚ رکعت۔ ثواب چھُنہ زیادَے؟ چھُ سا کِنہٕ نہ؟ ترٛےٚ رکعت پرو کیٛازِ؟ ثواب کیٛازِ چھُنہٕ؟ یِم چھِ زٕے پجمٕژ نبی رحمتن صلی اللہ علیہ وسلم۔ رکوع چھُ کرُن، رکوعس اندر پرو آز سبحان ربی العظیم چھِ پران، أسۍ پرو سورہ یاسین۔ سجدس اندر پرو سورہ الرحمن، پروا؟ ثواب چھُنہ؟ قرآن چھُنہ؟ دپان نہ حض مولوی صٲب نمازٕے ؤژھ نہٕ۔ کیٛازِ ؤژھ نہٕ؟ یہِ قرآن مجید چھُ۔ یہِ قرآن مجید، سورہ یاسین، سورہ رحمان چھُ قرآن مجید۔ یہِ کیٛازِ پرو نہٕ سجدس تہٕ رکوعس اندر؟ دپان یہِ نہ حض چھُنہٕ پوٚرمُت نبی رحمتن صلی اللہ علیہ۔ اتٮ۪ن حض چھُکھ سبحان ربی العظیم تہٕ سبحان ربی الاعلیٰ پوٚرمُت۔ تی چھُسے بہٕ ونان، ہتا یہِ نہ حض چھُنہٕ ژوٗرِم کوٚرمُت محمد رسول اللہ۔ اتہِ نہ چھُنہٕ قرآن خوٲنی آمٕژ کرنہٕ، تیٚلہِ دِتہٕ دلیٖلا کانٛہہ۔ دلیٖل چھنہٕ۔ ہے، یہِ 15ہِم بٹوار، یہِ نہ چھُنہٕ ثٲبت۔ یِم ژٕ کران چھُکھ یِم ختمِ شریف، درود نجات، یہِ نہ چھُنہٕ کوٚرمُتُے نبی رحمتن صلی اللہ علیہ۔ اگر کوٚرمُت چھُن، تیٚلہِ اَن دلیٖل، صحابو آسہِ نا کوٚرمُت تیٚلہِ کٲنٛسہِ؟ بدرس اندر ییٖتۍ گٔے شہیٖد، تِمن کوٚرُکھ نہ تیٚلہِ؟ احدس اندر گٔے شہیٖد، تِمن کوٚرُکھ نہ؟ باقٕے صحابہ درٛاے یِم دُنیا، تِمن کوٚرُکھ نہ؟ گرٕ واجٮ۪ن درٛاے نبی رحمت، تتھ دِ دلیٖلا، گرٕ واجٮ۪ن درٛایہِ، تٔمِس کوٚرکھا ژوٗرِم پتہٕ؟ پتہٕ آیا قرآن پرنہٕ تتہِ؟ دلیٖل چھنا؟ اگر دلیٖل آسہِ، اَن سا دلیٖل۔ اگر ژےٚ دلیٖل چھے، هاتوا برهانكم إن كنتم صادقين، اگر پٔزۍ چھُکھ، اَن دلیٖل از دربارِ رسول اللہ۔ اتھ چھِ ونان بدعت، ییٚمۍ سا کٲم کٔر یتھ نہٕ ثبوتٕے اوس از دربارِ رسول اللہ صلی اللہ علیہ وسلم۔ بہرحال، ییٚمۍ بدعتیَس کوٚر احترام، تٔمِس چھُ لعنت سوزان ذاتِ ذوالجلال حضرت اللہ۔ امام احمد ابن حنبل دپان، بدعتیَس ٲسۍزیو نہٕ سلام تہِ کران کِہیٖنۍ، ٲسۍزیوس نہٕ سلام کران۔ بدعتیَس ٲسۍزیو نہٕ سلامٕے کران۔ عبداللہ بن مسعود چھُ اکہِ دۄہ پکان وتہِ، اتہِ چھُ مسجدہ بنٲیِتھ، دوٚپُن، بہٕ آوُس نماز پرنہِ۔ اتہِ درٛاو شخص دارِ کِنۍ، کوٚڑُن کلہٕ۔ أمی دوٚپ، دوٚپُن، صلات، صلات، صلات۔ واپس درٛاو، دوٚپُن، ییٚتہِ پرُن۔ دوٚپُس، کیٛازِ؟ دوٚپُن، یہِ چھُ بدعتٮ۪ن ہٕنٛز مسجد۔ بانگٕے یوت چھِ اعلان۔ یہِ صلات، صلات کیٛاہ کوٚر أمۍ؟ یہِ چھُ بدعت۔ یہِ چھُنہٕ ثٲبت از دربارِ رسول اللہ۔ تۄہہِ چھا فکرِ تران؟ کتھ چھا سمجھ یِوان؟ ییٚتہِ دپان، نہ حض، یتھ حض چھُنہٕ پرواے کینٛہہ۔ تِم ٲسۍ سزان یِمن چیٖزن۔ اتہِ چھُ شخص کیٛاہ پران؟ کنہِ پھلٮ۪ن پٮ۪ٹھ گٔنٛزراوان، سبحان اللہ، الحمدللہ، اللہ، کنہِ پھلٮ۪ن پٮ۪ٹھ۔ یِمن دوٚپُکھ، ہے، تُہۍ کیٛاہ کران یہِ؟ أسۍ چھِ ذِکِر کران یِمن پٮ۪ٹھ۔ دوٚپنس، یہِ ذِکِر کٔر نہٕ نبی رحمتن صلی اللہ علیہ۔ ہے، وۄنۍ حض چھُ پۄشاک موٗجوٗدٕے محمد رسول اللہ، وۄنۍ حض چھِ بانہٕ موٗجوٗدٕے نبی، تۄہہِ لوگوُ بدعت کرٕنۍ، تۄہہِ لوگوُ کنہِ پھلٮ۪ن پٮ۪ٹھ سبحان اللہ، الحمدللہ، اللہ اکبر کرُن۔ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ ژھٕنۍ یِم کٔڑِتھ مسجد منٛز۔ پانہٕ چھُو کران عمل۔ بہرحال، بدعتیَس ییٚمۍ تعظیٖم کوٚر، تٔمِس تہِ لعنت۔ بیٚیہِ کٔمِس؟ ولعن الله من لعن والديه۔ تٔمِس تہِ لعنت، ییٚمۍ پننٮ۪ن والدینن، پننِس مٲلِس ماجہِ لعنت کٔر۔ اکھ گوٚو، یِتھ پٲٹھۍ کرو لعنت مٲلِس ماجہِ، اللہ تعالیٰ بچٲیِن، رۄب دِیِن نجات۔ بیٛاکھ گوٚو، کانٛہہ کرِ کٲنٛسہِ ہٕنٛدِس مٲلِس ماجہِ لعنت، تٔمۍ کٔر واپس أمۍ سٕنٛدِس مٲلِس ماجہِ لعنت، أمِس تہِ چھِ لعنت۔ أمِس تہِ لعنت، ییٚمۍ پننِس مٲلِس ماجہِ لعنت تان کوٚر، بدرد ووٚن، ووٚہوٚڑ کوٚر، تٔمِس تہِ لعنت کرن ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ ولعن الله من غير المنار۔ تٔمِس تہِ لعنت یُس زٔمیٖنی نِشان گوٚو ڈالن وول، یُس زٔمیٖن نِشان گوٚو بدلاون وول، أمِس تہِ لعنت کرن ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ اتھ چھِ زٕ معنی کڑان محدثین کرام۔ یِم نِشان ڈالن گوٚو، أمِس چھِ لعنت۔ اکھ نِشان ڈالن گوٚو، ییٚتٮ۪ن چھُ لیکھِتھ سنگم چھُ 1 کلوٗمیٹر۔ ہاں؟ فلٲنۍ جایہِ چھُ 1 کلوٗمیٹر، یپٲرۍ چھُ ہوا۔ اگر یہِ ڈولُن، پکن وٲلِس گژھِ زبردست مُشکلات، سُہ کوٚت پکہِ؟ سُہ کوٚت پکہِ؟ تٔمِس اوس سنگم ہُپٲرۍ گژھُن، نِشان ڈالن وول چھُ نِشان یوکُن کوٚرمُت۔ اتھ تہِ چھِ لعنت۔ اتھ تہِ چھُ محدث دپان، یہِ تہِ گوٚو نِشان ڈالُن۔ چھُنہ نِشان آسان؟ بیٛاکھ نِشان گوٚو بیرٕ نِشان۔ بیر ییٚمۍ ڈٲج، اورٕ یورٕ کوٚرُن بیرن۔ بیرٕ بدلٲیِن، نِشان بدلٲیِن۔ لعنت کٔرٕن ذاتِ ذوالجلال حضرت اللہ بزبانِ مصطفیٰ صلی اللہ علیہ وسلم۔ مگر ییٚلہِ از وٕچھن، جمعہ دۄہ بوٗز وازا، گوٚو اثر، بٹوارِ دۄہ گوٚو بیٚیہِ تہٕ ڈول نِشان، بٹوارِ دۄہ گوٚو بیٚیہِ تہٕ کوٚر تی یہِ خۄش اوس۔ مٔشیٖد منٛزے کرو تجارت تہِ، ہاں، مٔشیٖد منٛز کرو رٲومٕتہِ چیٖزس اعلان تہِ، باقٕے کرو سارے کامہِ۔ یہِ چھُ امہِ ساتہٕ بوٗز، امہِ ساتہٕ گوٚو اثرا، اہن سا پوٚزُے چھُ۔ پگاہ چھُ ییٚمۍ 1 فُٹ کٲنٛسہِ ہٕنٛز زٔمیٖن کھیٚیہِ، أمِس ہے ترٛایہِ ستھ زٔمیٖن پگاہ نٲلۍ توکہٕ بدل ذاتِ ذوالجلال حضرت اللہ۔ ادٕ یوکُن درٛاو تہٕ مۄکلیو۔ کنن ہُنٛد سۄکھ، کنو بوٗز، اکہِ کن بوٗز، نیٚبرِ کنہِ توٚر بیٚیہِ کن واپس۔ یہِ چھُ عملاوُن۔ اگر ژےٚ کامیاب چھُے، اگر ژےٚ کامیاب چھُے گژھُن دُنیاہس اندر تہِ تہٕ ٲخرتس اندر تہِ، تیٚلہِ چھُ ضروٗری تمے انداز عمل کرٕنۍ، ییٚمہِ انداز ہیٚچھنووُکھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ انس ابن مالک کرن بیان رضی اللہ تعالیٰ عنہ، دپن 10 انسانن کر لعنت محمد رسول اللہ صلی اللہ علیہ، 10 شخصن کر لعنت محمد رسول اللہ صلی اللہ علیہ۔ کمن 10 شخصن؟ عاصرها، شراب نچوڑن وٲلِس، شراب کڑن وٲلِس لعنت کرن محمد رسول اللہ۔ والمعتصرها، یُس شراب کڑناے، اکھ کڑن وٲلِس لعنت، بیٚیہِ یُس شراب کڑناے تٔمِس تہِ لعنت۔ وشاربها، یُس چنہٕ وول أمِس تہِ لعنت۔ شراب کڑن وٲلِس، کڑناون وٲلِس، چنن وٲلِس تہِ لعنت۔ وحاملها، یُس چاوناے، یُس چاوناے، أمِس تہِ لعنت کرن محمد رسول اللہ صلی اللہ علیہ وسلم۔ والمحمولة إليه، یُس أمِس تانۍ واتنایہِ یہِ گِلاس، یُس أمِس تانۍ واتنایہِ یہِ شراب بوتل، یُس أمِس تانۍ واتنایہِ یہِ چرسہٕ گوٗٹۍ، یُس أمِس تانۍ واتنایہِ یہِ پھُکی، یُس أمِس تانۍ واتنایہِ یہِ شراب، یہِ نشاور چیٖز، أمِس تہِ لعنت، یُس واتنایہِ۔ اوٕ چھِ أسۍ دپان، متہٕ کٔرۍتو یہِ سگریٹُک سودا زیادٕ، کیازِ یہِ تہِ چھُ نشاور چیٖزس اندرٕے، یہِ تہِ چھُ یِوان نشاور، یہِ تموک تہِ چھُ یِوان نشاور چیٖز۔ بہٕ چھُس نہٕ ونان، مےٚ دٔپی، ہے، عاشق صٲب چھُنہٕ، یہِ چھُ اتھ معاملس اندر طالب علم، یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ اسلام کران بیان۔ محدث چھِ کڑان تموک کِس تہٕ دپان، یہِ تہِ چھُ کتھ اندر یِوان؟ یہِ تہِ چھُ نشس اندرٕے یِوان۔ بہرحال، یُس یہِ واتناون وول، أمِس تہِ لعنت۔ بیٚیہِ وساقيها، ییٚمِس کُن نِوان، أمِس تہِ لعنت۔ یُس نِوان، أمِس تہِ لعنت، ییٚمِس کُن نِوان، أمِس تہِ لعنت۔ وبائعها، یُس اتھ کٕنان، أمِس تہِ لعنت۔ اور وآكل ثمنها، یُس امیُک قۭمت، امیُک رقم کھٮ۪وان، تِمن لعنت۔ امیُک رقم رٹن والٮ۪ن تہِ لعنت۔ والمشتري لها، امِچ خرید و فروخت کرن وول، أمِس تہِ لعنت۔ والمشتراة له، ییٚمہِ سٕنٛدِ خٲطرٕ ہٮ۪وان، تٔمِس تہِ لعنت۔ کٔژن؟ 10 شخصن لعنت کرن محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔمِس کٔمِس؟ شراب کڑن وٲلِس، کڑناون وٲلِس، چنہٕ وٲلِس، اور یُس چاونایہِ تٔمِس، یُس أمِس کُن پکنایہِ تٔمِس، ییٚمِس کُن پکنایہِ تٔمِس تہِ، اور یُس فروخت کرِ، یُس مٔلۍ ہیٚیہِ تٔمِس تہِ، یُس امیُک قۭمت کھیٚیہِ تٔمِس تہِ لعنت، یُس یہِ کٕنہِ تٔمِس تہِ لعنت، ییٚمہِ سٕنٛدِ خٲطرٕ مٔلۍ ہیٚیہِ تٔمِس تہِ لعنت۔ 10 کر لعنت محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ کٔمِس؟ حضرت ابن عباس کرن بیان رضی اللہ تعالیٰ عنہ، دپان، لعن رسول اللہ صلی اللہ علیہ وسلم مشتبہین من رجال بالنساء۔ تٔمِس مردس لعنت یُس مستوراتہِ ہُنٛد رخت سُہ پتہٕ مٲنٛزِ راتہِ اندر لٲگِتن یا بدل کُنہِ جایہِ لٲگِتن، مےٚ کٔرۍزیو معاف، مٲنٛزِ راتہِ اندر لٲگِتن جامہٕ، پتہٕ نٔژتن، ڈالہٕ دیٖتن، لعنت چھُس کران محمد رسول اللہ۔ ییٚمۍ مردن مستوراتہِ ہُنٛد رخت کوٚر اختیار، کن ژٔمبِن، نس ژٔمبِن، ہاں؟ نس ژٔمبُن، فراق یزار لوگُن، أمِس چھُ لعنت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ آز چھِ واریاہ تِم۔ یِم زنان رخت چھِ پانس پٮ۪ٹھ یِمن خۄش گژھان لاگُن۔ زنان رخت چھُ خۄش گژھان لاگُن۔ از چھِ مرد حضرات تھاوان گۄڈٕ بۄن یزار، مستورات تھاوان گۄڈٕ ہیوٚر۔ یہِ کمن ہٕنٛز رخت چھُ؟ چھا کِنہٕ نہ چھُ، کِنہٕ بٕے چھُس ونان؟ یُس مرد مستورات ہُنٛد رخت کرِ اختیار، یُس مستورات مرد سُنٛد رخت کرِ اختیار، أمِس چھُ لعنت کران محمد رسول اللہ صلی اللہ علیہ۔ ییٚلہِ از نظر دِوان، از چھِ گرٕ پتہٕ گرٕ یِم چیٖز نظرِ، گرٕ پتہٕ گرٕ۔ پلین شیو، ہاں؟ زنان بُتھ کٔرِتھ۔ ہاں، اگر ڈُپٹہٕ دِمہوس، سیوٚد باسہِ زنان۔ اتھ دپان، نہ حض، اتھ چھُنہٕ پروایا، اتھ چھُنہٕ پروایا کینٛہہ۔ چھا کِنہٕ نہ؟ از چھِ پرٛٮ۪تھ گرٕ۔ مستورات چھِ اتھ معاملس اندر مرد رخت کٔرِتھ، مرد چھِ مستورات رخت کٔرِتھ۔ بیٚیہِ چھِنہٕ مندش تہِ گژھان۔ لعنت چھُس کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ مردس چھُنہٕ اجازتٕے یہِ لاگہِ ماز، یہِ لاگہِ ماز، یہِ لٲگتن کرٛیژھے یوت ماز، یہِ لٲگتن منٛز اتھسٕے یوت ماز۔ یہِ چھِ مستورات ہٕنٛز مشابت۔ اتھ کوٚرُس منع اسلامن تہٕ پیغمبر اسلام صلی اللہ علیہ وسلم۔ رسول اکرم صلی اللہ علیہ وسلمن کوٚر بیان، لعن، بیٚیِس حدیث، راوی حدیث ابو ہریرہ رضی اللہ تعالیٰ عنہ، لعن رسول اللہ صلی اللہ علیہ وسلم الرجل یلبس لباس المرأة، ییٚمۍ کٲنٛسہِ خاتوٗن ہُنٛد لباس لوگ، أمِس لعنت۔ یا سۄ مستورات تلبس لباس الرجل، ییٚمۍ مردٕ سُنٛد لباس لوگ، أمِس لعنت کرن محمد عربی صلی اللہ علیہ وسلم۔ بیٚیِس حدیث مبارکس اندر کوٚرُکھ بیان، ثلاثة لا يدخلون الجنة، ترٛےٚ انسان یِمن نہٕ دٲخلِ جنت کری پروردگار۔ ترٛےٚ انسان دٲخلِ جنت کرکھ نہٕ پروردگار۔ العاق بوالدیہ، یُس مٲلِس ماجہِ ہُنٛد آسہِ نافرمان، یُس مٲلِس ماجہِ ہُنٛد آسہِ بے وفا، یُس مٲلِس ماجہِ آسہِ روگردان، کینٛہہ کرٮ۪س نہٕ دٲخلِ جنت پروردگار۔ بیٚیہِ کوٚرُکھ بیان نبی رحمتن صلی اللہ علیہ وسلمن، والدیوث، بیٚیہِ دیوس۔ دیوس گوٚو سُہ یُس گرٕچ بے حیٲیی وٕچھان، مگر أمِس چھُنہٕ، یہِ چھُنہٕ ٹسے مس گژھان۔ خاندارنہِ وٕچھان پھیران، عریانہٕ پھیران۔ خاندارنہِ وٕچھان بے حیٲیی تہٕ عریانگی اندر۔ کورِ وٕچھان بے حیٲیی تہٕ عریانگی اندر، مگر ضمیٖر چھُس نہٕ بیدار گژھان۔ دپان، وَلہٕ حض سہلٕے، نتہٕ حض آز زمانہٕ یُتھُے۔ نتہٕ حض پکان حض سٲری، وۄنۍ چھا میٛٲنی یوت کوٗر، وۄنۍ چھا میٛٲنی یوت گرٕ واجٮ۪نۍ، نتہٕ حض ییٚتہِ حض سارے گرٕ واجنہِ یِتھٕے پٲٹھۍ پکان۔ أمِس کوٚرُکھ بیان، یہِ چھُ دیوس، أمِس دیوسس تہِ کرِ نہٕ دٲخلِ جنت پروردگار۔ یُس نہٕ بیدار گژھِ کورِ ہٕنٛدِ بے حیٲیی پٮ۪ٹھ، یُس نہٕ بیدار گژھِ گرٕ واجنہِ ہٕنٛدِ بے حیٲیی پٮ۪ٹھ، عریانگی پٮ۪ٹھ۔ أہٕنٛدِس ننٛگہٕ ناچس پٮ۪ٹھ گژھِ نہٕ یہِ۔ خاندارٮ۪ن آسٮ۪س رٲتۍ راتس نژان مٲنٛزِ راتہِ پٮ۪ٹھ، ہُہ آسہِ دپان، دیوس، وٕچھ حض نژان کیٛاہ چھِ۔ کوٗر آسٮ۪س نژان مٲنٛزِ راتہِ پٮ۪ٹھ، ہُہ آسہِ دپان، وٕچھ حض نژان ڈالہٕ کیٛاہ چھِ دِوان۔ یہِ حض گٔے میٛٲنی کوٗر۔ أمِس دیوسس چھُنہٕ دٲخلِ جنت گژھُن، أمِس کرِ نہٕ دٲخلِ جنت پروردگار۔ ادٕ أمِس چھُ دِوان خرچہٕ کُس؟ مٲنٛزِ راتہِ نژنس چھُس خرچہٕ دِوان خاندار۔ یِہوے چھُس دِوان سورُے کینٛہہ، یِہوے چھُس سۭتۍ تہِ گژھان گاڑِ منٛز ترٛاوان تہِ۔ یِہوے چھُس دپان خاندر چھُے اتہِ نٔژِ زِ راتس۔ کورِ دِوان اجازت، پلو تہِ، پۄشاک تہِ، سوزان تہِ، سۭتۍ تہِ گژھان۔ یہِ نژان تہِ آسان، أمِس نہٕ ضمیٖرٕے گژھان بیدار، أمِس دیوسس تہِ کرِ نہٕ دٲخلِ جنت پروردگار۔ والرجلۃ، بیٚیہِ سۄ خاتوٗن یۄس مردس سۭتۍ مشابت، سُہ مرد یُس مستورات سۭتۍ مشابت، أمِس تہِ کرِ نہٕ دٲخلِ جنت پروردگار۔ یہِ کوٚرُس بیان محمد رسول اللہ۔ الراشی والمرتشی، لعنت اللہ علی الراشی والمرتشی۔ رشوت رٹن وٲلِس تہٕ رشوت دِنہٕ وٲلِس دۄنوٕنی لعنت کرن پروردگار۔ البتہ اکھ قسم چھُ عٲلِم کران بیان، یہِ بوٗزِو۔ کانٛہہ شخص چھُ، أمِس چھُ مُلٲزِم لاگُن، محلس منٛز چھِ زٕ نفر، دۄنوَے چھِ پٔرمٕتۍ لیکھمٕتۍ، أکِس چھِ 95% مارکس، بیٚیِس چھِ 90% مارکس، لگہِ کُس؟ ییٚلہِ وٕچھو، اتہِ لگہِ 95% وول، مگر اتہِ چھُ لگان 90% وول۔ 95% وٲنِس چھِ دپان، اگر ژٕ لچھ رۄپیہِ دِکھ، تیٚلہِ دِمے بہٕ یہِ سیٖٹ۔ بِچار حقدار، حق چھُ أمۍ سُنٛدُے۔ اگر یہِ پنُن حق حٲصِل کرنہٕ خٲطرٕ لچھ رۄپیہِ دِیہِ، یہِ چھُنہٕ اتھ لعنتس منٛز یِوان، یہِ چھُنہٕ اتھ لعنتس منٛز یِوان کینٛہہ۔ یہِ چھُ عٲلِم کران بیان۔ بیٛاکھ گوٚو، یہِ چھُ 90نٕے پٮ۪ٹھ، یہِ چھُ دپان، بہٕ نِمہٕ 95 وٲلِس سایڈ، یہِ چھُ دِوان رۄپیس 2 لچھ۔ أمِس تہِ لعنت، رٹن وٲلِس تہِ لعنت، دِنہٕ وٲلِس تہِ لعنت۔ یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ شخص چھُ برابر اتھ معاملس اندر پننِس حقس پٮ۪ٹھ۔ حق حٲصِل کرنہٕ خٲطرٕ چھُ دِوان 50,000، لچھ، 10,000، 500، ساسٕے، ہتھٕے۔ اتٮ۪ن چھُنہٕ یہِ رِشوتس اندر یِوان۔ اتٮ۪ن چھُنہٕ یہِ رِشوتس اندر، یہِ چھُ عٲلِم کران بیان۔ بہرحال، نتہٕ چھُ ہُمِس تہِ لعنت، ییٚمِس تہِ لعنت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، یِمو چیٖزو نِش یِمو باز، یِم چیٖز روزو نہٕ، کیازِ یِمن چیٖزن چھنہٕ لۄکٕٹ، لۄکُٹ چھُنہٕ بد دعا کران کینٛہہ، یہِ چھُ بد دعا کران محمد، یِمن چیٖزن چھُ لعنت کران پروردگار بزبانِ محمد رسول اللہ صلی اللہ علیہ۔ یِمو چیٖزو نِش روزو باز، یِمن چیٖزن مرتکب گژھو نہٕ کینٛہہ۔ لعنت چھُنہٕ سہل الفاظا کینٛہہ۔ لعنت چھُ، یعنی اللہ تعالیٰ سٕنٛدِ رحمت نِش گوٚو یہِ دوٗر۔ لعنت چھُ گوٗنٛجان ستن آسمانن، کُنے چھس نہٕ جاے میلان۔ پتہٕ چھُ وسان بۄن۔ اگر یہِ حقدار اوس، ییٚمِس یہِ لعنت آیہِ کرنہٕ، ہاں، تیٚلہِ گژھِ أمِسٕے، اگر نہٕ اوس، تیٚلہِ تٔمِسٕے ییٚمۍ یہِ لعنت۔ چھُنہٕ سہل کتھ۔ کٲنٛسہِ دپو، "ژٕ چھُکھ کٲفِر"، مُسلمانس۔ چھُنہٕ سہل کتھ کینٛہہ۔ اگر نہٕ یہِ کٲفِر اوس، تیٚلہِ بنیو یِہوٚے کٲفِر، ییٚمۍ یہِ ووٚن۔ ییٚمۍ یہِ ووٚن، تیٚلہِ چھُ یِہوٚے کٲفِر، أمِس چھُ کلمہٕ پرُن نوٚو۔ یِتھٕے پٲٹھۍ چھُنہٕ لعنت الفاظ تہِ سہل۔ اللہ تعالیٰ سٕنٛدِ رحمتہٕ نِشٕے گژھِ یہِ دوٗر۔ ییٚمِس نہٕ رۄب رحم کرِ، سُہ کوٚت گژھِ؟ یِمو چیٖزو نِش بچاوو پنُن پان۔ اللہ تعالیٰ ہس کرو زارٕ پار، رۄب دِن وننس بوزنس سۭتۍ سۭتۍ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔